السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ وٕچھِو، شخص کیٛاہ چھُ وَنان۔ مذہب، ملت اور دیٖنَس چھُ یہِ کران، دِوان یہِ تشبیہ شِشَر گٔنٛٹھَن تہٕ شیٖنَس تہِ۔ کُنُے مذہب، کُنُے ملت تہٕ کُنُے دیٖن۔ تِلہٕ کتُر، شِشَر گٲنٛٹھ تہٕ بیٚیہِ شیٖن۔ یِمن ترٛٮ۪ن چھِ آسان کُنی خصلت۔ کُنُے ملت تہٕ کُنُے دیٖن۔ تِلہٕ کتُر، شِشَر گٲنٛٹھ تہٕ بیٚیہِ شیٖن۔ ییٚلہِ آفتابن ترٛوو پرٛیو، یِمن ترٛٮ۪نوٕنی کُنُے۔ أمِس نااہلس چھِنہٕ پَیی یہِ کیٛاہ چھُ یہِ وَنان۔ تُلہٕ کتُر، شِشَر گٔنٛٹھ تہٕ شیٖن، یِم چھِ ختم گژھن وٲلۍ چیٖز۔ یِم چھِ گلان، یِم چھِ ختم گژھان۔ اَمیُک مطلب گوٚو، نعوذ باللہ، سون دیٖن، سون ملت، سون مذہب تہِ گژھِ نعوذ باللہ ختم۔ اور باقٕے یِم نااہل چھِ أمِس کران چیئرز، باقٕے چھِ أمِس ایپریشیٹ کران۔